سورة الملك یہ سورة چھو مکی آت من چھ 30 آیات تزرکو بسم اللہ الرحمن الرحیم اللہ تعالیٰ سنجھے ناو سویت یس بے انتہا مہربان ترحم کرن وول چھو تبارک الذی بیدہ الملک وهو على كل شيء قدیر سیٹھا بزرگ تہ برتر چھو سو یم سندس اتھس منز کائنات سلطنت چھے تو سو چھو پرات چیزس پیٹھ قدرت تھاوان یعنی یہ کیسا یہ چھے تہے کے کرد کان چیز چھو نہ تاس رکاون وول زی تاس آئس کان کام کریں تو سو کیا ہیکن کرد الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا وهو العزيز الغفور یہ موت زندگی ایجاد کر تاکہ توہی لوکن وچھ آزمائیت زی توہی منز کس چھو بہتر عمل کرن وول یعنی دنیا ہس منز چھو تیم انسانن ہندے مرنک تے زندہ روزنک یہ سلسلہ امی موجوب شروع کرمت زی یمن ہی امتحان بیئی وچھ کس انسان سنز عمل چھ زیادہ بہتر بیئی چھو سو زبردست تی تے درگزر کرن وول تی الذي خلق سبع سماوات طباقا ما ترى في خلق الرحمن من تفاوت فارجع البصر هل ترى من فطور یم پیٹھس پیٹھ سات آسمان بنائے اے انسان ژ لبک نے رحمان سندس تخلیقس مز کن قسمچ بےربتی دراصل چھ لفظ تفاوت ورتاؤن آمت ات چھ معنی عدم تناسب یعنی اخ چیز بیکس چیزس ست نہ رلن بے جوڑ آسن پت وچ پوت پھیرت کن جائے چھ نہ ژ کان خلل نظر گسان دراصل چھ لفظ فطور ورتاؤن آمت ات چھ معنی پھراٹ روم پھاس رکھن پھٹمت آسن پھٹمت آسن مطلب چھ یہ زی پور کائنات بندش تس چست تو زمین کے اکہ زر پیٹھ عظیم کہکشان تام چھ پرت کان چیز تیتھ مربوط زی کن جائے چھ کائنات کے نظمک تسلسل پھٹان تہ کرتو خواہ کوتا تہ جستجو تہ ہیکنو نہ ات مز کن جائے رکھن میلت ثم ارجع البصر كرتين ينقلب اليك البصر خاسئا وهو حسير پتہ وچھ تہ پھر پھر چان نظر پھیر تھکت ناکام گچھت واپس وَلَقَدْ زَيَّنَّا السَّمَاءَ الدُّنْيَا بِمَصَابِيحَ وَجَعَلْنَاهَا رُجُومًا الشياطين وأعتدنا لهم عذاب السعير اسی چھ تہند نزدیکک آسمان عظیم و شان ژانگیو سۭتۍ سجومت نزدیکک آسمان چھ مراد سو آسمان یمک تارک تہ سیارہ دور بینہ ورٲے أسۍ وچھان چھ تہ تم چھ اسہ شیطان ژلراونک ذریعہ بنٲمٕتۍ یمن شیطانن خاطر چھ اسہ سُہ نار دستیاب تھومت یتھ لمبک آسن وتھان
وللذين كفروا بربهم عذاب جهنم وبئس المصير. يمو لوكو پنس رب سيد كفر كور تند خطر چو جهنمك عذاب تو سو چو سٹھوئی بر ٹھکان. إذا ألقوا فيها سمعوا لها شهيقا وهي تفور. يلي تم تحت من چھکنے ين تم بوزن تمچ ہولناک آواز آت ہے کہ یہ تمانی ایسد زی یہ آسی خود جہنمچ آواز تو یہ تہ ہیکس ایسد زی یہ آواز آسی جہنم منز یوان یہ تہ تم لوک آسن کریک دیوان یم یمن بروہ آسن تور چھکن آمد تو سو آسی جوش ماران. تكاد تميز من الغيظ كلما ألقي فيها فوج سألهم خزنتها ألم يأتكم نذير. غضب کی شدت سیت آسی پھٹان پرات ویزی یل تات مز کان کھیج تراونی یی تمی کارند پرسن تمن لوکن کیا توہی نش اوسنا کان خبردار کرن وول آمد. قالوا بلا قد جاءنا نذير فكذبنا وقلنا ما نزل الله من شيء إن أنتم إلا في ضلال كبير. تم دن جواب خبردار کرن وول اوس اسی نش آمد مگر اسی پھر تثبوت بے ون خدائن چھن کہین تہ نازل کورمت تو چھو بج گمراہی منز. وقالوا لو كنا نسمع أو نعقل ما كنا في أصحاب السعير. تتیم وانن کاش اس بوز ہاو یا سمجھ ہاو تیلی گس ہاو آز یمی شول ونی نار کین سزا وارن من شامل. فاعترفوا بذنبهم فسحقا لأصحاب السعير. یت پیٹ کرن تم پن قصورک پان اعتراف لانت چھ یمن جہنمین پیٹ. إن الذين يخشون ربهم بالغيب لهم مغفرة وأجر كبير. يملوك ربس وچن ورائچ خوزان پیز پیچ تیند کتر مغفرت سٹھا بوڑ اجر. وَأَسِرُّوا قَوْلَكُمْ أَوِ جَهَرُوا بِهِ إِنَّهُ عَلِيمٌ بِذَاتِ الصُّدُورِ. توہ کرتو لوٹ لوٹ کات یا کرتو بڑی خدا اس خطر چھو یکساں سوچو دلن ہند حال تام زانان. الا يعلم من خلق وهو اللطيف الخبير. کیا سو آسنا زانان یم پود چھ کورمت بیاکھ ترجم ہیکس یت ایسد زی کیا پنس مخلوق سی زاننا سو حالانکہ سو چھ باریک بین تو باخبر.
هو الذي جعل لكم الأرض ذلولا فامشوا في مناكبها وكلوا من رزقه وإليه النشور. سوشو يم تهند خطر زمين چه تهمز تابعه کرد پکیو تم کی سینس پیٹ تکیو اللہ تعالیٰ سند ریزت تم سنسی دربارس منشو تاہی دوبار زند سب دیت واتن. أأمنتم من في السماء أن يخسف بكم الأرض فإذا هي تمور. كيا توشوا تمنيش بخوب يا آسمان منشو امیک چھنہ یہ مطلب زی اللہ تعالیٰ چھ آسمانس منز روزان بلکہ چھ یہ کت امی لحاظ فرمان آمت زی انسان یل فطری طور چھ خدایا سیت رجوع کرن یسان تیل چھ آسمانس کن وچھان یل دعا چھ منگان تیل چھ آسمانس کن اتھ تلان کن آفت کس موقعس پیٹ یل تمام سہارو نش نا امید چھ سپدان تیل چھ آسمانس کن بت کرت خدایا فریاد کران کان ناگہنی بلائے چھ یوان تیل چھ ونان یوز ہری آسمان غیر معمولی طور حاصل سپدن ولس چیزس متعلق چھوانان یہ عالمی بالا پیٹھ آمت اللہ تعالیٰ سنزن سوزن آمزن کتابن چھ قطب آسمانی یا قطب سماوی ون یوان یمو ساریو یو کتھو نشو ظاہر سپدان زی یہ کات چھ انسان سندس فطرت سی مز زی یل تی سو اللہ تعالیٰ سن تصور چھ کران تیل چھن تم سن ذہن بون زمین اس کن گسان بلکہ چھ ہور آسمان اس کن گسان تہی والو زمین اس تو اچانک لاگی یہ زمین ہیٹ ہیٹ کرن. ام امنتم من فی السماء ان یرسل علیکم حاصبا فستعلمون کیف نذیر. کیا تُہ چھوا امہ نش بے خوف زِ سُہ آسمانس منز چھ سوز تۄہہ پیٹھ پتراو کرن وول ہوا پتہ لگیو تۄہہ پائے زِ میون نہیب کیُتھ چھ آسان. وَلَقَدْ كَذَّبَ الَّذِينَ مِن قَبْلِهِمْ فَكَيْفَ كَانَ نَكِيرٌ. یمو برونٹھ میو گزریم تو لوکو چھ بت پھرمت پت وچو میون گرفت کتا سخت اس. اولم يروا الى الطير فوقهم صافات ويقبضن ما يمسكهن الا الرحمن انه بكل شيء بصير. کیا یم لوک چھنا پانس پیٹھ کن وڈن ول جاناوار پکھ مژراوان تہ وٹان وچھان خدائے رحمانس ورائی چھن کان یس یمن تھف کرت آسہ سوئی چھ پرات چیزک نگہبان. امن ھذا الذی هو جود لکم ینصرکم من دون الرحمن ان الكافرون الا فی غرور. ونیو کس لشکر چھ آخر تہ نش سہ اس خدائے رحمان سندس مقابلس مز تہ مدد ہیکہ کرت بیاکھ ترجم ہیکہ یہ اسہ زی خدائے رحمانس ورائی کس چھ اس تہند لشکر بنت تہ دستگیری آسہ کران حقیقت چھ یہ زی یم منکر چھ دوکھس مز بیت. امن ھذا
هَذَا الَّذِي يَرْزُقُكُمْ إِنْ أَمْسَكَ رِزْقَهُ بَلْ لَجُّوا فِي عُتُوٍّ وَنُفُورٍ نَاتُ وَنْتُو كُشُ يُسْ تَهِ رِزِقْ هِكِ دِتْ اگر خُدَاءِ رَحْمَان پَنُن رِزِقْ رُكَاوِ دراصل چھِ یِم لُکھ سرکشی کرنس تہٕ حقہٕ نِش پوٚت ہینس پٮ۪ٹھ ڈٔٹِتھ أَفَمَن يَمْشِي مُكِبًّا عَلَى وَجْهِهِ أَهْدَى أَمَّن يَمْشِي سَوِيًّا عَلَى صِرَاطٍ ہنا سوچتو یُس شخص بُتھ بۄن کُنُے رٔٹِتھ پکان آسہِ یعنی چاروٲے سٕنٛدۍ پٲٹھۍ آسہِ گردن بۄن رٔٹِتھ تٔتھۍ وَتہِ پٮ۪ٹھ پکان یتھ پٮ۪ٹھ کٲنٛسہِ سُہ ترٛوومُت آسہِ سُہ چھا زیادٕ صحیح وَتھ لَبن وول کِنہٕ سُہ یُس کَلہٕ تھوٚد تُلِتھ أکِس ہموار سڑکہِ پٮ۪ٹھ آسہِ پکان قُلْ هُوَ الَّذِي أَنشَأَكُمْ وَجَعَلَ لَكُمُ السَّمْعَ وَالْأَبْصَارَ وَالْأَفْئِدَةَ قَلِيلًا مَا تَشْكُرُونَ یِمَن ؤنِو اللہ تعالیٰ چھُ ییٚمۍ تُہۍ پٲدٕ کٔرنو تۄہہِ دِتنو بوزنٕکۍ تہٕ وٕچھنٕکۍ طاقت بیٚیہِ دِتنو سونٛچن سمجھن وٲلۍ دِل مگر تُہۍ چھِو کمٕے کران شُکُر ادا یعنی تۄہہِ آسنو خۄدایَن علم عقل تہٕ سماعت و بینٲیی ہٕنٛزٕ یِمہٕ نعمتہٕ حق شِنٲسی خٲطرٕ دِژمَژٕ تُہۍ چھِو نہٕ اشُکری کران زِ یِمن چھِو سارے کامہِ ہیٚوان مگر بس سۄ یٲژ کٲم چھُکھ نہٕ ہیٚوان ییٚمہِ خٲطرٕ یِمہٕ دِنہٕ آسہٕ آمژٕ قُلْ هُوَ الَّذِي ذَرَأَكُمْ فِي الْأَرْضِ وَإِلَيْهِ تُحْشَرُونَ یِمَن ؤنِو اللہ تعالیٰ چھُ ییٚمۍ تُہۍ زٔمیٖنَس منٛز چھِنو پھٔہلٲومٕتۍ تہٕ تٔسۍ کُن یِیِو تُہۍ ؤٹِتھ نِنہٕ وَيَقُولُونَ مَتَى هَذَا الْوَعْدُ إِن كُنتُمْ صَادِقِينَ یِم چھِ وَنان اگر تُہۍ پٔزی چھِو تیٚلہِ ؤنِو یہِ وعدٕ کَر گژھِ پوٗرٕ قُلْ إِنَّمَا الْعِلْمُ عِندَ اللَّهِ وَإِنَّمَا أَنَا نَذِيرٌ مُبِينٌ ؤنِو اَمیُک عِلم چھُ خۄدایَس نِش بہٕ چھُس بَس صاف صاف خبردار کَرَن وول فَلَمَّا رَأَوْهُ زُلْفَةً سِيئَتْ وُجُوهُ الَّذِينَ كَفَرُوا وَقِيلَ هَذَا الَّذِي كُنتُم بِهِ تَدَّعُونَ پَتہٕ ییٚلہِ یِم تَتھ چیٖزَس نَکھٕ وُچھَن تِمن سارنٕے لُکن ہٕنٛدٮ۪ن بُتھٮ۪ن گژھِ مسکہٕ صوٗرت یِمو اِنکار چھُ کوٚرمُت تہٕ تَمہِ وقتہٕ یی تِمن وَننہٕ زِ یِہوے چھُ سُہ چیٖز ییٚمہِ خٲطرٕ تُہۍ تقاضہٕ ٲسِو کران قُلْ أَرَأَيْتُمْ إِنْ أَهْلَكَنِيَ اللَّهُ وَمَن مَّعِيَ أَوْ رَحِمَنَا فَمَن يُجِيرُ الْكَافِرِينَ مِنْ عَذَابٍ أَلِيمٍ یِمن ؤنِو زانٛہہ سوٗنٛچوا تۄہہِ یہِ تہِ زِ اللہ تعالیٰ کٔرتَن خواہ مےٚ تہٕ میانٮ۪ن سۭتۍ ہلاک یا کٔرتَن اسہِ پٮ۪ٹھ رحم کٲفِرن کُس بچاوِ دگ تُلوٕنہِ عذابہٕ نِشہِ مکہ معظمس منٛز ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِ دعوتُک آغاز سپُد
تو قریشن ہندن مختلف خاندانن سۭتۍ تعلق تھاون والیو نفرو لوگ اسلام قبول کرن گرن ہند گر لگ حضور صلی اللہ علیہ وسلم تہ تہندن ساتھین بد دعا کرنی جہد تہ تعویز لگہ کرن تاکہ تم گژھ مرن حتا کہ قتلک منصوب تہ لگک سوچن ات پیٹھ آو یہ فرماون زی یمن ونیو زی اس کھا ہلاک گژھو یا روزو اللہ تعالی سند فضل سۭتۍ زندہ ام سۭتۍ کیا گژھو تہ حاصل تہ کرو پنن فکر زی اللہ تعالیٰ سند عذاب نش کت پہ بچو قل هو الرحمن آمنا به وعليه توكلنا فستعلمون من هو في ضلال مبين یمن ونیو زی سو چھ سٹھا مہربان تس پیٹھ چھ اسہ ایمان اونمت تو تس پیٹھ چھ اسہ بھروس ان قریب لگیو تہ پائی زی کس چھ ٹاکار گمرہی مز ہن آمت قل أرأيتم إن أصبح ماؤكم غورا فمن يأتيكم بماء معين یمن ونیو زان سوچوا تہ یہ تھی زی اگر تہندین کریرین ہند آب زمینس تل وسہ تیلہ کس چھ یس تہ پکوون آب یعنی آب روان ہیکو انت دتھ